اسلام علیکُم، امید چھَس بہٕ کران تُہۍ ٲسِو سٲری ٹھیٖک. تۄہہِ ہاوہو بہٕ آزٕ مخملَس کِتھ کٔنۍ چھِ اَسہِ یہِ تِلہٕ دَباوان. یہِ چھُ اَسہِ مخمل خٲطرٕ کوٚرمُت تَیار. تُہۍ وٕچھِو یہِ کِتھ کٔنۍ لاگو أسۍ یَتھ. یہِ چھُ اَسہِ مخمل خٲطرٕ کوٚرمُت تَیار. پَنٛداہ شیٚتھ رۄپیہِ چھِ یَتھ یہِ. بیٚیہِ چھِ یَتھ نَرٮ۪ن. نٔر چھِ اَسہِ وٕنہِ یَتھ کَمپٕلیٖٹ کَرنَے. فِلحال وٕچھِو تُہۍ نال.